أسۍ حظ ٲسۍ تَمہِ ساتہٕ مسجِد منٛز، مسجِد منٛزٕے مہ پھُٹ کٲنٛسہِ أکِس دِل. أسۍ حظ درٛایہِ یُتھُے أسۍ نٮ۪بر درٛایہِ تِتھُے حظ سُہ آیہِ موبایلن میسیج، سُہ حظ گوٚو رِکَور تہٕ اَسہِ حظ مَنٲو تَمہِ ساتہٕ زبردست خوشی. پتہٕ حظ گوٚو ییٚتہِ گام جمع راتس حظ یِتھٕے پٲٹھۍ. پتہٕ حظ کوٚر اَسہِ پُلیٖسن فون، ؤلِو کٔرِو مُلاقات. أسۍ چھِ واریاہ شُکُر گُزار تِہُنٛد، خاص کر ایس پی صٲبُن، ڈی جی صٲبُن چھِ أسۍ شُکُر گُزار. ڈی جی صٲبنٕے حظ دِژ کٔترو کالہٕ میسیج موبایلن، أسۍ حظ تِہُنٛد واریاہ شُکُر گُزار. أسۍ چھِ تِمن سلام کران پیش، پُلیٖس حظ، آرمی، پُلیٖسُک تہِ آرمی ہُنٛد تہِ. تِمو حظ کٔر راتھ دۄہ حظ کٔر تِمو محنت. أسۍ حظ چھِ تُہُنٛد واریاہ شُکُر گُزار تِہِنٛدۍ، باقٕے شُکرِیا. اہن تٔمِس حظ گوٚو ماجی یوت پرٛژھ، تٔمۍ آلمُت والمُت کوٚرُن تٔمِس سۭتۍ، باقٕے نہٕ. بہٕ چھُس تٔمۍ حظ دوٚپ بہٕ چھُس ٹھیٖک أمِس تہٕ أمۍ باقٕے نہ سا کینٛہہ، بَس تٔمی یوت کوٚر مُلاقات. أسۍ حظ ٲسۍ تَمہِ ساتہٕ مسجِد منٛز، مسجِد منٛزٕے مہ پھُٹ کٲنٛسہِ أکِس دِل. أسۍ حظ درٛایہِ یُتھُے أسۍ نٮ۪بر درٛایہِ تِتھُے حظ سُہ آیہِ موبایلن میسیج، سُہ حظ گوٚو رِکَور تہٕ اَسہِ حظ مَنٲو تَمہِ ساتہٕ زبردست خوشی. پتہٕ حظ گوٚو ییٚتہِ گام جمع راتس حظ یِتھٕے پٲٹھۍ. پتہٕ حظ کوٚر اَسہِ پُلیٖسن فون، ؤلِو کٔرِو مُلاقات. أسۍ چھِ واریاہ شُکُر گُزار تِہُنٛد، خاص کر ایس پی صٲبُن، ڈی جی صٲبُن چھِ أسۍ شُکُر گُزار. ڈی جی صٲبنٕے حظ دِژ کٔترو کالہٕ میسیج موبایلن، أسۍ حظ چھِ تِہُنٛد واریاہ شُکُر گُزار. أسۍ چھِ تِمن سلام کران پیش، پُلیٖس حظ، آرمی، پُلیٖسُک تہِ آرمی ہُنٛد تہِ. تِمو حظ کٔر راتھ دۄہ حظ کٔر تِمو محنت. أسۍ حظ چھِ تُہُنٛد واریاہ شُکُر گُزار تِہِنٛدۍ، باقٕے شُکرِیا. اہن تٔمِس حظ گوٚو ماجی یوت پرٛژھ، تٔمۍ آلمُت والمُت کوٚرُن تٔمِس سۭتۍ، باقٕے نہٕ. بہٕ چھُس تٔمۍ حظ دوٚپ بہٕ چھُس ٹھیٖک أمِس تہٕ أمۍ باقٕے نہ سا کینٛہہ، بَس تٔمی یوت کوٚر مُلاقات. أسۍ حظ ٲسۍ تَمہِ ساتہٕ مسجِد منٛز، مسجِد منٛزٕے مہ پھُٹ کٲنٛسہِ أکِس دِل. أسۍ حظ درٛایہِ یُتھُے أسۍ نٮ۪بر درٛایہِ تِتھُے حظ سُہ آیہِ موبایلن میسیج، سُہ حظ گوٚو رِکَور تہٕ اَسہِ حظ مَنٲو تَمہِ ساتہٕ زبردست خوشی. پتہٕ حظ گوٚو ییٚتہِ گام جمع راتس حظ یِتھٕے پٲٹھۍ. پتہٕ حظ کوٚر اَسہِ پُلیٖسن فون، ؤلِو کٔرِو مُلاقات. أسۍ چھِ واریاہ شُکُر گُزار تِہُنٛد، خاص کر ایس پی صٲبُن، ڈی جی صٲبُن چھِ أسۍ شُکُر گُزار. ڈی جی صٲبنٕے حظ دِژ کٔترو کالہٕ میسیج موبایلن، أسۍ حظ چھِ تِہُنٛد واریاہ شُکُر گُزار. أسۍ چھِ تِمن سلام کران پیش، پُلیٖس حظ، آرمی، پُلیٖسُک تہِ آرمی ہُنٛد تہِ. تِمو حظ کٔر راتھ دۄہ حظ کٔر تِمو محنت. أسۍ حظ چھِ تُہُنٛد واریاہ شُکُر گُزار تِہِنٛدۍ، باقٕے شُکرِیا. اہن تٔمِس حظ گوٚو ماجی یوت پرٛژھ، تٔمۍ آلمُت والمُت کوٚرُن تٔمِس سۭتۍ، باقٕے نہٕ. بہٕ چھُس تٔمۍ حظ دوٚپ بہٕ چھُس ٹھیٖک أمِس تہٕ أمۍ باقٕے نہ سا کینٛہہ، بَس تٔمی یوت کوٚر مُلاقات. أسۍ حظ ٲسۍ تَمہِ ساتہٕ مسجِد منٛز، مسجِد منٛزٕے مہ پھُٹ کٲنٛسہِ أکِس دِل. أسۍ حظ درٛایہِ یُتھُے أسۍ نٮ۪بر درٛایہِ تِتھُے حظ سُہ آیہِ موبایلن میسیج، سُہ حظ گوٚو رِکَور تہٕ اَسہِ حظ مَنٲو تَمہِ ساتہٕ زبردست خوشی. پتہٕ حظ گوٚو ییٚتہِ گام جمع راتس حظ یِتھٕے پٲٹھۍ. پتہٕ حظ کوٚر اَسہِ پُلیٖسن فون، ؤلِو کٔرِو مُلاقات. أسۍ چھِ واریاہ شُکُر گُزار تِہُنٛد، خاص کر ایس پی صٲبُن، ڈی جی صٲبُن چھِ أسۍ شُکُر گُزار. ڈی جی صٲبنٕے حظ دِژ کٔترو کالہٕ میسیج موبایلن، أسۍ حظ چھِ تِہُنٛد واریاہ شُکُر گُزار. أسۍ چھِ تِمن سلام کران پیش، پُلیٖس حظ، آرمی، پُلیٖسُک تہِ آرمی ہُنٛد تہِ. تِمو حظ کٔر راتھ دۄہ حظ کٔر تِمو محنت. أسۍ حظ چھِ تُہُنٛد واریاہ شُکُر گُزار تِہِنٛدۍ، باقٕے شُکرِیا. اہن تٔمِس حظ گوٚو ماجی یوت پرٛژھ، تٔمۍ آلمُت والمُت کوٚرُن تٔمِس سۭتۍ، باقٕے نہٕ. بہٕ چھُس تٔمۍ حظ دوٚپ بہٕ چھُس ٹھیٖک أمِس تہٕ أمۍ باقٕے نہ سا کینٛہہ، بَس تٔمی یوت کوٚر مُلاقات.